السلام علیکم۔ ٲٹھمہِ جمٲژ باپتھ کٲشُر، عنوان چھُ مانسر۔ ٹاٹھیو بچو، اَسہِ پوٚر یہِ مانسر سورُے۔ آز چھُ اَسہِ لفظ معنی تہٕ سوال لیکھٕنۍ۔ تہٕ صفحہ نمبر چھُ 57، 58۔ تہٕ گوٚبرو، کھُلٲیِو یہِ کِتاب تہٕ بیٚیہِ کھُلٲیِو پَنُن نوٹ بُک۔ ژھٮ۪پہٕ ژوٗر، لفظ چھُ ژھٮ۪پہٕ ژوٗر۔ اَمیُک معنی چھُ أنۍ ژھٮ۪پر گِنٛدُن۔ اَتھ گِنٛدنَس منٛز چھُ اکھ شُر ژوٗرِ روزان تہٕ بیٛاکھ شُر چھُ أمِس ژھاران تہٕ ٲخرَس رَٹان۔ ڈُبِکھ، ڈٕنٛگہٕ دِتھ آبَس تَل روزُن۔ رٔج، لوٗکَن ہُنٛد ژھٮ۪نہٕ روٚس یِنہٕ گژھُن۔ ہراسہٕ، احتیاط ورتاوُن تہٕ محتاط روزُن تہٕ کھوژُن۔ پناہ گاہ، چھپن جاے، حفاظت سان روزُن جاے۔ مٮ۪نہِ مٔر، اکھ جنگلی جانور۔ ٹاٹھیو بچو، وۄنۍ لیکھو أسۍ سوال۔ گۄڈٕنیُک سوال چھُ، مانسر کوتاہ دوٗر چھُ جیٚمہِ پٮ۪ٹھ؟ مانسر کوتاہ دوٗر چھُ جیٚمہِ پٮ۪ٹھ؟ اَمیُک جواب چھُ، جیٚمہِ شہرٕ پٮ۪ٹھ چھُ یہِ مشرقس 59 کِلومیٖٹر دوٗر۔ کوتاہ چھُ؟ 59 کِلومیٖٹر چھُ یہِ دوٗر۔ دوٚیِم سوال چھُ، پتھ کالہِ کیٛاہ اوس اَتھ علاقس ناو؟ اَمیُک جواب چھُ، پتھ کالہِ چھُ مانسرس أنٛدۍ پٔکۍ، مانسرس أنٛدۍ پٔکۍ علاقس نیٖل پوٗر ناو اوسمُت۔ ترٛیٚیِم سوال چھُ، مانسر مذہبی اہمیت کیٛاہ چھُ؟ اَمیُک جواب چھُ، سرس أنٛدۍ أنٛدۍ گتھٕ دٲنۍ چھِ تازٕ کار نیتھٕر گرن کٮ۪ن ہُنٛد باپتھ اکھ رُت شگُن ماننہٕ یِوان۔ ژوٗرِم سوال چھُ، مِنہِ مٔرۍ ہٕنٛدِس پناہ گاہس منٛز کٕم کٕم جاناوار چھِ رچھنہٕ یِوان؟ اَمیُک جواب چھُ، اَتھ پناہ گاہس منٛز چھِ مور، تیٖتر تہٕ باقی جنگلی جاناوار تہِ رچھنہٕ یِوان۔ باقی والسلام۔